السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، وۄمید چھُس کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس فورتھ، چیپٹر نمبر 8، اَوُل سَوُل۔ اَمِکۍ کرو أسۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، اَوُل سَوُل کھیوٚن کیٛاہ گوٚو؟ تہٕ اَمیُک جواب چھُ، حدٕ کھۄتہٕ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن۔ واریاہ مقدارس منٛز اکے ساتہٕ واریاہ چیٖز کھیٚنۍ گوٚو اَوُل سَوُل کھیوٚن۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال، اَوُل سَوُل کھٮ۪نہٕ سۭتۍ کیٛاہ چھُ گژھان؟ تہٕ اَمیُک جواب چھُ، اَوُل سَوُل کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار گژھان۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ، عدنان کیٛازِ اوس بٮ۪مار پیوٚمُت؟ اَمیُک جواب چھُ، تِکیٛازِ تٔمۍ اوس مٲلَس منٛز اَوُل سَوُل کھٮ۪ومُت۔ یِتھَے کٔنۍ چھُ سوال نمبر 4۔ سوال نمبر 4 چھُ، چاروٲے کیٛازِ چھِنہٕ اَوُل سَوُل کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ تہٕ اَمیُک جواب چھُ، تِکیٛازِ چاروایَن چھُ میادٕ واریاہ دوٚر آسان۔ یِتھَے کٔنۍ چھُ سوال نمبر 5، متوازن غذا کیٛاہ گوٚو؟ تہٕ اَمیُک جواب چھُ، مُناسِب مقدارس منٛز اَکے ساتہٕ کینٛہہ صاف تہٕ شوٗژ چیٖز کھیوٚن گوٚو متوازن غذا۔ یَتھ لیکھزیو متوازن، یَتھ ترٛٲیزیو زٕ پھیٖرِتھ۔ تہٕ یِتھَے کٔنۍ چھُ وۄنۍ سوال نمبر 3۔ سوال نمبر 3 چھُ، کوچ گوٚو دُپہرُک کھٮ۪ن تہٕ کال گوٚو شامُک کھٮ۪ن۔ کوچ چھِ أسۍ وَنان دُپہرَس یُس کھٮ۪وان چھِ، یعنی کٲجِس یُس کھٮ۪وان چھِ، ییٚمِس أسۍ لنچ کران چھِ، تہٕ یِتھَے کٔنۍ شامَس یُس کھٮ۪وان چھِ، یَتھ اِنگلِش پٲٹھۍ ڈِنر چھِ وَنان، یُس أسۍ شامَن ژیٖرۍ کھٮ۪وان چھِ، اَتھ چھِ أسۍ وَنان کالُک۔ یِتھَے کٔنۍ چھِ بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن ڈَبَن منٛز لیکھِو، تُہۍ کَمہِ وقتہٕ کیٛاہ کیٛاہ چھِو کھٮ۪وان۔ بۄنہٕ کَنہِ چھِ دِتھ، تُہۍ کَمہِ وقتہٕ کیٛاہ کیٛاہ چھِو کھٮ۪وان۔ بۄنہٕ کَنہِ چھِ یِم ڈَبہٕ دِتھ، تہٕ یِمَن ڈَبَن منٛز چھِ تۄہہِ لیکھٕنۍ، أسۍ کُس کُس چیٖز چھِ کھٮ۪وان تہٕ کَمہِ وقتہٕ چھِ کھٮ۪وان۔ مثال کے طور پر، ییٚتہِ نَس چھُ صُبحُک کھٮ۪ن، صُبحَس چھِ أسۍ کھٮ۪وان اَکھ ژوٚٹ، بیٚیہِ چھِ چٮ۪وان چاے، بیٚیہِ چھِ کھٮ۪وان مٔنٛزۍ ٹھوٗل تہِ۔ یِتھَے کٔنۍ چھِ کٲجُک کھٮ۪ن، کٲجِس چھِ أسۍ بَتہٕ کھٮ۪وان، بیٚیہِ سیُن اَتھ سۭتۍ تہٕ بیٚیہِ دۄد تہِ۔ یِتھَے کٔنۍ چھُ دۄد۔ یِتھَے کٔنۍ چھِ کالُک کھٮ۪ن، کالَس چھِ کھٮ۪وان أسۍ بَتہٕ، بیٚیہِ چھِ کھٮ۪وان سیُن۔ یِتھ سۭتۍ مۄکلے اَسہِ سوال نمبر 3۔ وۄنۍ چھُ سوال نمبر 4 ییٚتہِ نَس۔ کاپی پٮ۪ٹھ لیکھِو، یہِ چھُ تۄہہِ کاپی پٮ۪ٹھ لیکھُن۔ تہٕ گۄڈٕ پَرو أسۍ یہِ۔ کھٮ۪نہٕ چٮ۪نہٕ وِزِ گژھِ نہٕ کَتھ کَرٕنۍ۔ بَتہٕ کھٮ۪نہٕ برٛونٛہہ تہٕ پَتہٕ گژھن اَتھٕ صابنہِ سۭتۍ چھَلٕنۍ۔ دۄہَے گژھن دَنٛد بُرشہِ یا مِسواک سۭتۍ صاف کَرٕنۍ۔ کھٮ۪تہٕ تہٕ کھےٚ گژھِ نہٕ کَرُن۔ یہِ چھُ تۄہہِ یِتھَے کٔنۍ کاپی پٮ۪ٹھ لیکھُن۔ وۄنۍ چھُ سوال نمبر 5۔ سوال نمبر 5 چھُ، مِثال وٕچھِتھ کٔرِو لفظن اَچھر باگے۔ مِثال وٕچھِتھ چھِ اَسہِ لفظن کَرٕنۍ اَچھر باگے۔ مثال کے طور پر، اَوُل سَوُل، تہٕ أمۍ چھُ کوٚرمُت الگ۔ گۄڈٕ چھُ أمۍ اَتھ منٛز چھُ گۄڈٕ الف، پَتہٕ چھُ واو، پَتہٕ چھُ لام، پَتہٕ چھُ سیٖن، پَتہٕ چھُ واو، پَتہٕ چھُ لام۔ تہٕ پَتہٕ ییٚلہِ رَلاوو، اَتہِ بَنہِ اَوُل سَوُل۔ مثال کے طور پر، یَتھ الفَس پٮ۪ٹھ چھِ زبر، یَتھ پٮ۪ٹھ چھِ پیش، الف زبر آ، واو لام پیش وُل، گوٚو اَوُل، سیٖن زبر سا، واو لام پیش وُل، بَنیٛا سَوُل، گوٚو اَوُل سَوُل۔ یِتھَے کٔنۍ چھِ اَما پوٚز، یِتھَے کٔنۍ چھِ چاروٲے، متوازن، یِتھَے کٔنۍ چھِ پرٛاوُن، یِتھَے کٔنۍ چھِ عدنان۔ اَما پوٚزَس منٛز وٕچھِو تُہۍ، اَتھ منٛز چھِ گۄڈٕ الف، پَتہٕ چھِ میٖم، پَتہٕ چھِ الف، پَتہٕ چھِ پے، پَتہٕ چھِ واو، اَتھ منٛز چھِ اُلٹہٕ جزم، پَتہٕ چھِ زے۔ تہٕ بَنیٛا اَما پوٚز۔ یِتھَے کٔنۍ چھِ چاروٲے، جیٖم، الف، رے، واو، الف، بوٚڑ اے۔ یِتھَے کٔنۍ چھِ متوازن، اَتھ منٛز چھِ میٖم، تے، واو، الف، زے، نوٗن۔ یِتھَے کٔنۍ چھِ پرٛاوُن، اَتھ منٛز چھِ پے، رے، الف، واو، الف، نوٗن۔ یِتھَے کٔنۍ چھِ عدنان، اَتھ منٛز چھِ عین، دال، نوٗن، الف، نوٗن۔ تہٕ بَنیٛا عدنان۔ تہٕ أتھی سۭتۍ مۄکلے ییٚمہِ سبقٕکۍ سٲلِم سوال جواب۔ اِنشاء اللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔